آشوب، اسہِ حض چون جمال وٕچھنہِ، اسہِ حض چون جمال وٕچھنہِ۔ ؤنِو سٲری، وقت چھنہٕ زیادٕ، وُستاد نعتن ہُنٛد تہِ اوس نہٕ ٹایم وٕنکیٚس زیادٕ کینٛہہ، مختصر گفتگو۔ بیٚیہِ چھُ دستار بندی ہُنٛد پروگرام، بیٚیہِ چھُو تۄہہِ پتہ مدرسُک معاملہٕ۔ البتہ پننہِ یِمن احبابن عزیزن ہٕنٛز فرمٲیش روزان چھُ اورٕ یِوان یِوان یا بہٕ تہِ ییٚتھس پنُن اکھ نوجوان اکھ زبردست عٲجزی سان کٔر تٔمۍ فرمٲیش، دوٚپُن، ییٚمہِ منٛز پٔرِو زٕ ترٛےٚ بند۔ عقیدت سان کٔرِو تُہۍ تہِ پننہِ لولُک اظہار، دَپان، لول چون آمو آشوب وَنہِ، لول چون وَنہِ أسۍ حض چون جمال، أسۍ چون جمال وٕچھنہِ۔ ہول گوم جگرس دیدار کنہِ، ہول گوم جگرس دیدار کنہِ، أسۍ حض چون۔ اگر تۄہہِ تھکاوٹ چھنہٕ کینٛہہ، تھوڑا پیٚیہِ پننہِ محبتُک بھرپوٗر اظہار کرُن۔ زیادٕ کالس رُکاو نہٕ بہٕ تۄہہِ وۄنۍ کینٛہہ، مگر محفِلہِ ہٕنٛز اختتٲمی گٔڑ چھِ، اختتٲمی لمحہ چھُ، یتھ أسۍ ونان چھُ بدلہٕ رٹنُک ٹایم چھُ وٕنکیٚس، دعاہُک ٹایم چھُ۔ انشاءاللہ اللہ تعالیٰ کرِ تۄہہِ مالا مال، دِل کھولہِ وۄنۍ لول چون آشوب وَنہِ، لول چون آشوب وَنہِ، أسۍ حض چون جمال وٕچھنہِ، أسۍ چون جمال وٕچھنہِ۔ ہول گوم جگرس دیدار کنہِ، ہول گوم دیدار کنہِ، أسۍ حض چون جمال وٕچھنہِ، أسۍ چون جمال وٕچھنہِ۔ نازُک بدنس سیٖمٕنۍ تنہِ، نازُک بدنس سیٖمٕنۍ تنہِ، قربان لگہوے سر تا پا، قربان لگہوے۔ ٹاٹھۍ نبی دِتہٕ اَسہِ، دِتہٕ اَسہِ، دِتہٕ ژےٚ تہِ کیٛاہ چھُنہِ، دِتہٕ اَسہِ، ژےٚ تہِ کیٛاہ چھُنہِ، أسۍ حض چون جمال۔ لول چون آمو آشوب، أسۍ حض چون جمال۔ ٹاٹھۍ نبی زُلف چھی رویس نقاب کنہِ، زُلف چھی رویس نقاب کنہِ، یِتھ آسہِ ماہس ابرٕ ژھاے، یِتھ آسہِ ماہس ابرٕ، دِتہٕ اَسہِ درشُن ژےٚ تہِ۔ ٹاٹھۍ نبی دِتہٕ اَسہِ چھنہِ، أسۍ حض چون جمال، لول چون آمو آشوب وَنہِ، أسۍ حض چون جمال۔ پروردگار عالمین، سانٮ۪ن گۄنہن کر حض مغفرت۔ خدایا، بیمارن بخش شفا، بے روزگارن دِ روزگار۔ یہِ نوجوان، اتھٕ دٲرۍ دٲرۍ یِم نوجوان، یِمن کر اصلُک ہدایت۔ سیٚزِ وتہِ پٮ۪ٹھ، دیٖن چہِ وتہِ پٮ۪ٹھ تھاوُکھ قٲیِم دٲیِم۔ یِمن بُزرگن ہٕنٛدِس عزتس، ایٖمانس، صحتس حفاظت۔ یِم ماجہِ بیٚنہِ عقیٖدت سان آمژٕ چھِ از یتھ دیٖنی پروگرامس منٛز، رۄبا، یِمن تہِ کر ییٚمیُک نوران عطا۔ یِمو ییٚمہِ محفِلہِ ہُنٛد اہتمام انتظام کوٚر، رۄبا، یِمن کر اجرِ عظیٖم عطا۔ وقت سپدیو قریب اختتامُک، محفِلہِ ہُنٛد اختتٲمی مجلس چھِ وۄنۍ۔ اختتٲمی کینٛہہ لمحات چھِ تۄہہِ گُزارٕنۍ۔ بہٕ کرٕ یِہوٚے دعا، تۄہہِ کوٚروٕ صُبح پٮ۪ٹھ از دۄہ پنُن صرف وقف دیٖنٕچ وتہِ منٛز۔ اللہ تعالیٰ تھٲینو گۄڈٕ یہِ قبوٗل اور ییٚمیُک دیٖنو اللہ تعالیٰ بھرپوٗر اجر۔ کیازِ یہِ چھُنہٕ کانٛہہ دُنیٲوی سیٲسی جلسہٕ کینٛہہ، یہِ چھُ دیٖنُک جلسہٕ اکھ، یہِ چھُ نبی پاکن ہٕنٛدِ محبتُک جلسہٕ اکھ، تہٕ بالخصوص یہِ چھُ پیرانِ پیر، روشن ضمیر، محبوب سبحانی، قطب ربانی، شہباز لامکانی حضرت سیدنا شیخ عبدالقادر جیلانی رضی اللہ عنہ کُن منسوب غوث الورا کانفرنس اور مدرسہ غوثیہ کی نسبت، یِتھ پٲٹھۍ وٕنۍ سٲنۍ محترم عزیزم جناب محترم گلزار صٲب ٲسۍ دارالعلوم کہِ حوالہٕ گزٲرشات بوزناوان۔ صوت الاولیاء یُس مدعا مقصد چھُ تعلیٖم تربیت عام کرٕنۍ۔ تعلیٖم و تربیت چھُ گاش، امہِ نِش یُس دوٗر روزان، سُہ چھُ انہِ گٔٹِس منٛز روزان۔ یُس علم، تعلیٖم تہٕ تربیت رسول کریم سٕنٛدیو امہِ مِشنہٕ نِش دوران چھُ، یہِ چھُ انہِ گٔٹِس منٛز گژھان۔ سٲنۍ کوٗشِش چھِ أسۍ پکو گاشس۔ گاش مراد کیٛاہ چھُ؟ علمُک گاش۔ ؤنِو اکہِ لٹہِ سٲری، گاش منٛز کیٛاہ چھُ مراد؟ علمِ رسولُک گاش۔ کیازِ ییٚلہِ یہِ گاش عام گژھِ، انہِ گوٚٹ گژھِ پانے ختم۔ یۄس وٕنکیٚس بے حیٲیی ہٕنٛز انہِ گٔٹ چھِ، وٕنکیٚس منشیات چہِ انہِ گٔٹ چھِ۔ انہِ گٔٹ چھا سمجھان تُہۍ؟ ہاں؟ تُہۍ چھِوا مے کُن؟ تُہۍ چھِو نبی صٲبنِس جلسس منٛز، پیٖر سٕنٛدِس جلسس منٛز۔ ییٚمہِ کھۄتہٕ چھُنہٕ اورٕ کِہیٖنۍ۔ تھوڑا تھٲیِو دھیان یُکنُے۔ مےٚ کُن چھِوا سٲری سبحان اللہ ؤنِو واپس؟ سبحان اللہ۔ انہِ گٔٹ چھا سمجھان تُہۍ؟ کیٛاہ؟ یہِ چھَنہٕ رٲژ ہٕنٛز انہِ گٔٹ مراد، گۄنہن ہٕنٛز انہِ گٔٹ۔ اگر انسان دۄہلہِ تہِ آسہِ، اگر یہِ گۄنہس منٛز اوس، یہِ چھُ انہِ گٔٹِس منٛز۔ کیازِ چھُ انہِ گوٚٹ، کیازِ آو اتھ وننہٕ؟ کیازِ ییٚلہِ انسان انہِ گٔٹِس پکہِ، یا لگہِ أمِس دب، نتہٕ راوِ أمِس وتھ۔ اگر یہِ انہِ گٔٹِس منٛز پکہِ، کیٛاہ گژھِ أمِس؟ یا لگٮ۪س دب، نتہٕ رایس بیٛاکھ خطرٕ تہِ چھُس، یا کرٮ۪س کانٛہہ حملہٕ۔ جنگلی جانور، انسٲنی جانور، چھُنہ؟ دپ رٲژ منٛز پکنس چھُ واریاہ خطرٕ۔ اوے آو اتھ انہِ گوٚٹ وننہٕ۔ انسان چھُنہٕ کُنہِ طریٖقہٕ محفوٗظ روزان اتھ منٛز، یہِ چھُ ہر وقتہٕ غٲر محفوٗظ آسان۔ بہرحال، اللہ تعالیٰ ہن ؤنۍ زٕ لفظ، اکھ ووٚنُن نوٗر، بیٚیہِ ؤنِن انہِ گٔٹ۔ قرآنِ مجیدس منٛز چھُ واریاہن جاین امیُک لفظ آمُت، نوٗر تہٕ انہِ گٹن چھُ ونان عربی پٲٹھۍ ظلمات۔ کیٛاہ چھُ ونان؟ ظلمتُن، امیُکُے جمع گوٚو ظلمات، گٔے واریاہ انہِ گٹ۔ تہٕ یُس گۄنہن منٛز گُزریو، یہِ دۄہلے ٲسۍتن، یہِ کتھ منٛز چھُ؟ آے شاباش۔ یُس رِشوتس منٛز مبتلا گوٚو، یہِ ٲسۍتن دۄہلے، یہِ کتھ منٛز چھُ؟ کیٛازِ چھُنہ خطرس منٛزٕے پکان، یہِ چھُ غلط کامہِ کُن پکان، أمِس چھِ وتھ رٲومٕژ۔ یہِ رِشوت کھیٚتن، یہِ ژوٗرٕ کٔرتن، یہِ ڈکیٹی کٔرتن، یہِ ملاوٹ کٔرتن، أمِس چھِ وتھ۔ نہ، توجہ چھُو نہٕ ظٲہرا برابر۔ کتھ چھا سمجھ یِوان؟ وتھ کتھ منٛز چھِ راوان؟ آے شاباش، تھوڑا بیٚیہِ جواب دیُن تاکہِ مےٚ ترِ فکرِ، اکھ چھِنہٕ تُہۍ تھٔکمٕتۍ کینٛہہ، بیٚیہِ ترِ مےٚ فکرِ کہِ تُہۍ چھِو میٲنۍ کتھ سمجھان، بیٚیہِ ترِ مےٚ فکرِ تُہۍ چھِو کینٛہہ میٲنۍ الفاظ تہٕ کلمات یژھان بوزُن۔ اوے چھُس نہٕ بہٕ دِوان تۄہہِ ژھۄپہٕ کرنہٕ، بیٚیہِ ژلہِ یہِ سُستی تہِ تھوڑا بہت۔ محبت سان تہٕ تھوڑا بیداری، سبحان اللہ، کیازِ محفل چھِ واریاہ بٔڑ، الحمدللہ۔ آواز کٔڑِو تمہِ آیہِ، اَسہِ باسہِ تُہۍ چھِو بالکل بیدار۔ ؤنِو محبت سان سبحان اللہ۔ سبحان اللہ۔ یُس وۄنۍ گۄناہن منٛز چھُ، یہِ کتھ منٛز چھُ؟ انہِ گٔٹِس منٛز۔ انہِ گٔٹِس منٛز کیازِ چھُ؟ أمِس چھِ وتھ رٲومٕژ۔ أمِس چھِ وتھ رٲومٕژ۔ ییٚلہِ یہِ انہِ گٔٹِس منٛز پوٚک، أمِس چھِ وتھ رٲومٕژ۔ یہِ چھِنہ وتھ رٲومٕژ، یہِ چھُ وتہِ ڈٔلِتھ پکان، لہذا چھُ یہِ انہِ گٔٹِس منٛز پکان۔ یہِ کُنہِ تہِ قٕسمُک گۄناہ کرِ، یہِ بدعقیدگی ہُنٛد گۄناہ ٲسِن، یہِ بدعملی ہُنٛد گۄناہ ٲسِن، یہِ کتھ منٛز چھُ پکان؟ انہِ گٔٹِس۔ انہِ گٔٹِس منٛز۔ وۄنۍ ییٚلہِ اَسہِ انہِ گٔٹہِ منٛز نٮ۪بر نیرُن چھُ، اتھ کمِچ ضرورت چھِ؟ نوٗرٕچ۔ آیا اللہ تعالیٰ کٔرِو بھرپوٗر تۄہہِ محبت عطا انشاءاللہ۔ چھُنا؟ انہِ گٔٹہِ منٛز چھُ نیرُن۔ انہِ گٔٹ چھُنہٕ میون مُراد، نہ قرآنُک مُراد، نہ حدیثُک مُراد، رٲژ ہٕنٛز انہِ گٔٹ کینٛہہ۔ یہِ ٲس وُنہِ 7:45 یا 8 بجہِ انہِ گٔٹ شروٗع گژھِ، امیُک مُراد چھُنہٕ یہِ۔ انہِ گٔٹ تھٲووا وۄنۍ یاد، ییٚلہِ انسان وتہِ ڈوٚل، گۄناہن منٛز مبتلا گوٚو، بدکٲری منٛز گوٚو، بے حیٲیی منٛز گوٚو، شرابس منٛز گوٚو، نشس منٛز گوٚو، رشوتس منٛز گوٚو، سوٗدس منٛز گوٚو، دھوکہٕ دِنس منٛز گوٚو، بدنگٲہی منٛز گوٚو، بدکلٲمی منٛز گوٚو، بد اخلٲقی منٛز پوٚک، یہِ کتھ منٛز چھُ پکان؟ آ، شاباش۔ وۄنۍ چھُ یہِ انہِ گٔٹِس منٛز۔ وۄنۍ ییٚلہِ یہِ انہِ گٔٹہِ منٛز نٮ۪بر چھُ کڑُن، أمِس کمِچ چھِ وۄنۍ ضروٗرت؟ گاش دِنیو رب العالمین أچھن تہِ تہٕ دِلن تہِ۔ اگر ظٲہری گاش نِش محروم آسہِ انسان، مگر دِلہٕ کہِ گاش نِش گژھِ نہٕ محروم آسُن، کیازِ اللہ تعالیٰ ہن ووٚن ابو جہلس، أمِس چھِ بجہِ أچھ آسمٕژ بظٲہر۔ کیٛاہ چھَس آسمٕژ؟ بجہِ أچھ۔ مگر اللہ تعالیٰ ہن ووٚن أمِس امہِ باوجوٗد تہِ صم بکم عمی، ترٛےٚ صفت ؤنِس، صم بکم، یہِ اوس کتھ تہِ کران، یہِ اوس وٕچھان تہِ، یہِ اوس شاباش جواب، یہِ اوس بوزان تہِ، ترٛیٚشوَے چیٖز أمِس ٲسۍ، مگر امہِ باوجوٗد ووٚن اللہ تعالیٰ ہن أمِس، یہِ چھُ اعمیٰ۔ توجہ مےٚ کُن، توجہ مےٚ کُن، بس۔ کیٛاہ ووٚننس؟ یہِ چھُ اوٚن۔ اوٚن اوسا ابو جہل؟ نہ، نہ، اوٚن اوس نہٕ۔ کٕہٕنۍ دُنیہُک انسان، عالم، مفتی ونہِ نہٕ تۄہہِ یہِ اوس اعمیٰ۔ یہِ اوس ظٲہری أچھو وٕچھان اصل پٲٹھۍ۔ یہِ اوس کنو بوزان تہِ۔ یہِ اوس زبٲنۍ پکھ ژٕ وۄنۍ۔ نیر بس۔ شاباش، جزاک اللہ۔ توجہ مےٚ کُن۔ یہِ اوس أچھو۔ شاباش۔ کُس؟ یہِ اوس کنو۔ بوزان۔ جواب پیٚیہِ دیُن پرٛٮ۪تھ کُنہِ کتھِ پٮ۪ٹھ تۄہہِ، تاکہِ مےٚ ترِ فِکرِ تُہۍ چھِو ہُشیار، تھٔکمٕتۍ ما چھِو تُہۍ۔ یہِ اوس أچھو۔ اللہ تعالیٰ کٔرِنو اجر عطا۔ یہِ اوس کنو۔ بوزان۔ یہِ اوس زبٲنۍ۔ یہِ اوس زیٚوِ سۭتۍ کتھ تہِ کران۔ مگر قرآن مجید ییٚلہِ سورہ بقرہ مٕژرٲیِو، رۄب دپان صم بکم عمی۔ ابو جہل اینڈ کمپنی ونان، رۄب، یِم ٲسۍ اعمیٰ، یِم ٲسۍ أنۍ، یِم ٲسۍ زٔرۍ، یِم ٲسۍ، وَن وۄنۍ ظٲہری گاش لوٚگا کُنہِ؟ ہاں؟ ظٲہری گاش تیز تڑاک آسنہٕ باوجوٗد آو أمِس وننہٕ یہِ چھُ اعمیٰ۔ بے شک۔ کیازِ أمۍ وُچھ نہٕ تہِ کینٛہہ، یہِ أمِس وُچھُن اوس۔ بے شک۔ أمِس اوس نبی برونٛہہ کنہِ۔ أمِس اوس نوٗر برونٛٹھ کنہِ۔ بڑِ ؤنِو محبت سان۔ سبحان اللہ۔ از گٔے 1450 ؤری وۄنۍ تام، بلکہِ نبی سٕنٛدِ ولادت پٮ۪ٹھ گٔے از 1500 ؤری۔ یُہُس اوس نبی صٲبُن 1500 میٖلاد۔ سبحان اللہ۔ وۄنۍ کٔژ ؤری گٔے تنہٕ پٮ۪ٹھ؟ 1500۔ مگر ابو جہل چھُ نبی سٕنٛدِ زمانُک۔ بیٚیہِ نہٕ پتھ برونٛہہ کینٛہہ، نبی سٕنٛدِ موجوٗدگی منٛز۔ اورٕ یورٕ نہٕ کینٛہہ۔ أسۍ یہِ کینٛژھا عقیٖد تھاوان، أسۍ چھِ بوٗزِتھ تھاوان یقیٖن۔ بے شک۔ ابو جہلس اوس سورُے برونٛہہ کنی۔ اَسہِ یُس ایمان، عقیٖد چھُ، یقیٖن، یہِ کتھ پٮ۪ٹھ چھُ؟ تیٚلہ بڑِ ؤنِو۔ بوزنس پٮ۪ٹھ۔ تی تۄہہِ چھُو بوٗزمُت، أتھۍ پٮ۪ٹھ چھُو عمل کران۔ مگر ابو جہلس اوس، ہاں۔ برونٛٹھ کَن۔ یُتھ معجزٕ ییٚمِس برونٛہہ کنہِ آسہِ، أمِس کوتاہ، أمِس ما گٔژھ کانٛہہ رُکاوٹ آسٕنۍ وۄنۍ بوزنہٕ، یہِ قبوٗل کرنس منٛز؟ کر سا زوٗنہِ ٹُکرٕ۔ أمۍ سٕے برونٛہہ کنہِ گٔیا یِم؟ ہاں؟ أسۍ چھِ بوزان۔ اَسہِ چھِ کِتابہٕ پَجمَژٕ۔ تُہۍ چھِو عٲلمَن نِش بوزان۔ مگر یہِ کینٛژھا تُہۍ بوزان چھِو، یہِ چھُ ابو جہلن پننیو أچھو وُچھمُت۔ پانے کٔرۍزیو خیال، تۄہہِ کوتاہ پَزِوٕ حمد کرُن خۄدایَس کُن۔ أسۍ چھِ بوزان نبیَن کٔرۍ زوٗنہِ۔ أسۍ چھِ بوزان یہِ۔ أسۍ چھِ کِتابَن منٛز پَران یہِ۔ مگر ابو جہلس برونٛہہ کنہِ گوٚو یہِ۔ سبحان اللہ۔ أسۍ چھِ بوزان نبی کریٖمن اوٚن ڈُبیومُت آفتاب واپس۔ یہِ چھُ بوزان تُہۍ؟ حالانکہ یِم چھِ حدیث، یہِ چھُ قرآن، مےٚ چھَنہٕ حوالہٕ وغیرہ دِنۍ کینٛہہ۔ أسۍ چھِ بوزان ڈُبیومُت یُس آفتاب لوٗسمُت اوس، میٲنۍ نبیَن اوٚن یہِ، شاباش، واپس۔ اعلیٰ حضرت صٲبُن کلام پیوم یاد، دوٚپُن، سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک، اندھے نجدی دیکھ لے قدرت رسول اللہ کی۔ سبحان اللہ۔ یار۔ ماشاء اللہ۔ نظام مصطفیٰ پننِس وجوٗدس، پننٮ۪ن گرن، پننِس عیالس، اتے پٮ۪ٹھ شروٗعات کرٕنۍ نظام مصطفیٰ، انشاءاللہ الرحمن۔ انشاءاللہ۔ یِم چھِنہٕ سڑکن پٮ۪ٹھ نعرٕ چلان، نظام مصطفیٰ گژھِ انسانس وجوٗد پٮ۪ٹھ شروٗعات گژھُن۔ کیازِ قرآن دپان، "قوا انفسکم و اہلیکم نارا۔" اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ جہنم۔ مےٚ کیٛاہ ہٮ۪ژاو عرض کرُن؟ زوٗنہِ گٔے ٹُکڑٕ، وُچھ کٔمۍ؟ ابو جہل۔ آفتاب آو واپس، وُچھ کٔمۍ؟ ابو جہل۔ کُلیو کرِ نبیَس سۭتۍ کتھٕ، وُچھ کٔمۍ؟ ابو جہل۔ میانیو عزیزو، کنیو منٛز درٛاو آب، وُچھ کٔمۍ؟ ابو جہل۔ انگجو کِنۍ درٛاو نبی کریمس جویہِ، جویہِ، وُچھ کٔمۍ؟ ابو جہل۔ ابو جہل سٕنٛدِس اتھس منٛز کلمہٕ پوٚر کنکرو، کنہِ پھلیو، وُچھ کٔمۍ؟ ابو جہل۔ یہِ سورُے وُچھنہٕ باوجوٗد مون نہ۔ اوے آو وننہٕ أمِس صم بکم عمی۔ اوے کوٚر مےٚ عرض، اگر ظٲہری أچھن ہُنٛد گاشہٕ نِش محروم آسہِ کانٛہہ، پرواے چھُنہٕ کینٛہہ، دِلہٕ چٮ۪ن أچھن گژھِ گاش روزُن برابر۔ بے شک۔ کیازِ قرآن مجید اکھ جماعتس متعلق بیٚیہِ جایہِ تہِ ونان، دپان، "لهم قلوب لا يفقهون بها ولقد ذرأنا لجهنم كثيرا من الجن والإنس۔" رب دپان، واریاہ لوٗکھ گٔے تیار کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ واریاہ لوٗکھ گٔے تیار کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ انسانو منٛز تہِ تہٕ جناتو منٛز تہِ۔ کیازِ انسان تہِ بنٲے خداین پننہِ بندگی خٲطرٕ، جنات تہِ بنٲے رب العالمینن پننہِ، ییٚمیُک واضح اشارٕ سورہ الذاریاتس منٛز رب دپان، "وما خلقت الجن والانس الا"۔ یہِ چھُ خالق ونان، یہِ چھُ مالک ونان، ییٚمۍ بنووُکھ، ییٚمۍ زندگی دِژٕے، ییٚمۍ انسان بنووُکھ، یِہنٛدِس دستِ قدرتس منٛز سون حیات تہِ چھُ تہٕ ییٚمۍ یہِ کائنات بنوو، دوبارٕ فنا کرٮ۪س، پتہٕ دوبارٕ بیٚیہِ زندٕ کرٮ۪س۔ یُس خدا ژےٚ مٔشروومُت چھُے، ییٚمہِ سُنٛد نہٕ ژےٚ تصورٕے چھُے، مےٚ ما چھُ کانٛہہ خالق، مےٚ ما کانٛہہ مالک، مےٚ ما کانٛہہ بُلاوان پننہِ بندگی خٲطرٕ، لیکن جانوروں کی طرح زندگی گزار رہے ہو۔ اللہ تعالیٰ فرمان، "فکیف تکفرون باللہ"، ژٕ کِتھ پٲٹھۍ چھُکھ خداے جُٹلاوان؟ ژٕ کِتھ پٲٹھۍ چھُکھ خداے سٕنٛز نافرمٲنی کران؟ "وکنتم امواتا"، چٲنۍ حقیقت ٲس یہِ، ژٕ اوسُکھ مردٕ۔ ژٕ اوسُکھ، شاباش، ژٕ اوسُکھ۔ "فاحیاکم"، گۄڈٕ اوسُکھ مردٕ۔ "فاحیاکم"، پتہٕ کوٚرُکھ خداین زندٕ۔ زندٕ کٔمۍ کوٚرُکھ؟ مگر سوال گوٚو، انسان کتہِ اوس گۄڈٕ مردٕ؟ أسۍ ییٚلہِ مردٕ لفظ مراد نِمو، اَسہِ چھُ باسان انسٲنی لاش۔ یہِ چھُنہٕ اتھ کُنُے رب مراد۔ یعنی گۄڈٕ ٲسۍ نہٕ أسۍ انسٲنی لاش کینٛہہ، پتہٕ آو زُو، پتہٕ مرو بیٚیہِ نہ۔ رب دپان، گۄڈٕنیتھ اوسُکھ ژٕ لاوجوٗد، چون وجوٗدٕے اوس نہٕ کُنہِ، ژٕ بنیوکھ میٚژِ، میٚژ تہِ چھُ مردے، ژٕ بنیوکھ نارس، نار تہِ چھے، ژٕ بنیوکھ آبہٕ قطرس، یہِ تہِ چھُے، ژٕ بنیوکھ خوٗنس، یہِ تہِ چھُے۔ اوے موٗجوٗب رب العالمین دپان، "کنتم امواتا"، گۄڈٕ کیٛاہ اوسُکھ؟ گۄڈٕ کیٛاہ اوسُکھ؟ یہِ چھُے ذہن دِوان رب العالمین، دعوت فکر چھُے دِوان، اے گھمنڈی کرن والے، اے تکبر کرن والے، اے پننہِ زندگی ہُنٛد مقصد مشراون والے، اے خداے سٕنٛدِ نبی سٕنٛدِ نافرمان، ژٕ کر پننِس پانس غور، ژٕ اوسُکھ کیٛاہ؟ ژٕ کتہِ آکھ بناونہٕ؟ ژےٚ چھُے آز باسان ژٕ چھُکھ بہادر انسان، ژےٚ چھُے باسان ژٕ چھُکھ ہٹہٕ کٹ انسان، ژےٚ چھُے باسان ژٕ چھُکھ مالدار اولاد وول، ژٕ چھُکھ کرسی وول انسان۔ "کنتم امواتا"، رب دپان غور کر، پہلے تم مردہ تھا، "فاحیاکم"، پھر رب نے تمہیں زندہ کر لیا ہے۔ سبحان اللہ۔ پھر اللہ نے تمہیں زندہ کیا ہے۔ گۄڈٕ اوسُکھ کیٛاہ؟ اونچا اونچا جواب دیجیے۔ مردٕ۔ گۄڈٕ کیٛاہ اوسُکھ؟ مردٕ۔ بنووُکھ کٔمۍ؟ خداے۔ حیات کٔمۍ دیُتُے؟ خداے۔ چھُے رب دپان مٔشراوُن مہٕ خدا کینٛہہ۔ اوے چھِ یِمن پرن والٮ۪ن، اللہ تعالیٰ ہن کوٚر نہٕ پڑھاے کُنہِ جایہِ منع۔ اسلامن ووٚن نہٕ کُنہِ جایہِ میتھ مہٕ پٔرِو، ساینس مہٕ پٔرِو، انگلش مہٕ پٔرِو، جغرافیہ مہٕ پٔرِو، فزکس مہٕ پٔرِو، ہُہ مہٕ پٔرِو، کُنہِ جایہِ ووٚن نہٕ۔ پرو۔ قرآنن دوٚپ، "اقرا، اقرا، پَر۔" اسلامس آیہِ گۄڈٕنِچ وحی دِنہٕ نبی پاکس، "اقرا"، اقرا معنی پَر۔ پرنُک حُکم چھُے گۄڈٕنیتھ۔ لیکن یاد تھاو، أتھی ووٚنُے خداین، پٔرۍ زِ نہٕ آوارٕ روٗزِتھ کینٛہہ، پٔرۍ زِ نہٕ آوارٕ روٗزِتھ کینٛہہ۔ "اقرا باسم ربک"، پننِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ پٔرۍ زِ۔ سبحان اللہ۔ رۄب کیٛاہ گوٚو؟ پالن وول۔ وٕچھ زِ پالن وول کُس چھُے؟ ژےٚ چھے نہٕ پالن وٲلۍ دُنیہٕکۍ لُکھ کینٛہہ، ژےٚ چھُے پالن وول حضرت۔ اوے جوڑُن چانہِ تعلیٖمہِ تعلق پننِس ربوبیتس سۭتۍ۔ دوٚپنَے، ژےٚ چھُے گۄڈٕ پرُن پنُن خدا۔ ژےٚ گژھی گۄڈٕ زان گژھٕنۍ پننِس خالقہٕ سٕنٛز۔ ژےٚ گژھی گۄڈٕ زان گژھٕنۍ پننِس مٲلکہٕ سٕنٛز۔ ژےٚ گژھی گۄڈٕ فِکرِ ترُن ژےٚ کُس چھُے پٲدٕ کرن وول۔ ژےٚ گژھی فِکرِ ترُن ژےٚ کُس چھُے زندگی دِنہٕ وول۔ ژےٚ گژھی فِکرِ ترُن ژورِ ریٚتۍ بعد گۄڈٕنیتھ قطرٕ پٮ۪ٹھ شروٗع، پتہٕ خوٗن، پتہٕ ماز، پتہٕ أڈجہِ، پتہٕ دِژنَے شکل۔ بیداری سے سبحان اللہ بولیے اونچا۔ پتہٕ دِژ مےٚ ماجہِ ہٕنٛدِس شِکمس منٛز چھُ رۄب یاد پاوان۔ ژےٚ چھُے یہِ سورُے مٔشتٕے گژھان۔ ژےٚ چھُے باسان بہٕ پکہٕ ہوٲیی، بس مےٚ چھُنہٕ پتہٕ برونٛہہ کٕہٕنۍ۔ بہٕ چھُس پانے آمُت، پانے درٛامُت۔ نٔے۔ دپان چھُے ژورِ ریٚتۍ دِژ مےٚ شکل، ادٕ دیُت مےٚ زُو۔ سبحان اللہ۔ ادٕ دیُت مےٚ۔ آ انسان غور کر، اگر خداے بدل کانٛہہ جانور ژےٚ بنایہِ ہی، تو کیا کر سکتا تھا؟ یہِ چھُ رۄب سُنٛد فضل، ژٕ بنوونکھ انسان۔ انسان بنٲیِتھ ووٚن مےٚ، وکرمنا بنی آدم، مےٚ دیُت مےٚ عزت، عزت وول بنووُکھ رب العالمینن۔ اتھ کر قدر، اوے دوٚپُے خداین، کنتم امواتا، گۄڈٕ کیٛاہ اوسُکھ؟ اتی پٮ۪ٹھ کر شروع۔ فاحیاکم، پتہٕ کوٚر مےٚ زندٕ۔ یتھ منٛز أسۍ وٕنکیٚس چھِ۔ مگر یہِ تھٲیِو یاد، ییٚتی چھُنہٕ روزُن کینٛہہ۔ ثم یمیتکم۔ پتہٕ ماری بیٚیہِ۔ مران چھا لُکھ؟ نہ ؤنِو۔ قبرن منٛز چھا واتان؟ بڑِ ؤنِو۔ بُزرگٕے ہوتا، غریٖبٕے ہوتا، بٮ۪مارٕے ہوتا۔ نہ، اگر بُزرگٕے ہوت مران آسہِ ہن، جوانن دِمہٕ ہا چھوٗٹ۔ اگر غریٖبٕے ہوت مران آسہِ ہا، أمیٖرن دپہٕ ہا، ژےٚ چھُے نہٕ مرُن۔ ییٚمِس پروٹیکشن أنٛدۍ أنٛدۍ آسہِ، تٔمِس دپہٕ ہا، ژےٚ نہ سا یی موت۔ نہ، نہ۔ اگر بٮ۪مارٕے ہوت مرُن آسہِ، صحت مندن ونان روٗزِو تُہۍ خوشی منٛز، موت یی نہٕ تۄہہِ نزدیٖک کینٛہہ۔ مگر میانہِ عزیز، زمان ووت، ہارٹ اٹیک چھِ گژھان۔ نوجوان چھُ پکان، پتھر چھُ پٮ۪وان، لاش چھُ اورٕ واپس یِوان۔ شۄنٛگان چھُ کالہٕ، صُبحس چھُنہٕ تھوٚدُے وۄتھان۔ ؤنِو وۄنۍ، موت چھا مانان جوٲنی تہٕ بُزرگی؟ اونچا، اونچا۔ موت چھا مانان امیری تہٕ غریبی؟ موت چھا مانان بٮ۪مار تہٕ صحت مند؟ تو لوگو، مےٚ دِیِو جواب۔ ییٚلہِ یہِ پتہ چھُ رۄب مارِ بیٚیہِ، یہِ چھِ أسۍ پننیو أچھو تہِ وٕچھان۔ اوے ووٚن علامہ اقبالن، دوٚپنَے، آگاہ اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا ہے، پل کی خبر نہیں، نہ ساتھی ساتھ دیتے ہیں، نہ دولت کام آتی ہے، سہارے ٹوٹ جاتے ہیں، عبادت کام آتی ہے۔ تکبیر! غازی ملت! غازی ملت! جزاک اللہ خیر۔ ماشاء اللہ۔ ماشاء اللہ۔ الحمدللہ۔ ماشاء اللہ۔ ماشاء اللہ۔ اللہ تعالیٰ تھٲوِن قبوٗل۔ رۄب پوشنٲیِن یِمن ہُنٛد سایہِ اَسہِ انشاءاللہ۔ یِہِنٛد دعا پوشن۔ نہ دنیا سے، نہ دولت سے۔ ؤنِو بچووا کانٛہہ آز تام دولتن؟ بڑِ ؤنِو۔ ییٚلہِ کووِڈ گوٚو نا، مےٚ چھَنہٕ وٕنکیٚس وۄنۍ نِشاندِہی کَرٕنۍ، بڑٮ۪ن بڑٮ۪ن ہٕنٛز انفارمیشن آیہِ۔ تِمو دوٚپ، دوٚپُکھ، أسۍ دِمو 10-10 کرور، مگر اَسہِ کٔرۍتو کُنٮ۪ن بچاوا۔ 10 کرور دِتھ تہِ بچے نہٕ تِم۔ ییٚتہِ چھِوا سٲری؟ تو بچانے والی کوئی ذات نہیں ہے۔ دولت نہیں بچائیں گی، اولاد نہیں بچائیں گے، پروٹیکشن نہیں بچائیں گے تمہارے محافظ تمہیں موت سے، نہیں بچائیں گے۔ ولو کنتم فی بروج مشیدہ۔ اللہ تعالیٰ دپان، اگر مضبوط ترین کوٹھرین منٛز تہِ ٲسِو، جب موت آ جائے گی، کوئی دنیا کی طاقت روک نہیں سکے گی۔ آگاہ اپنی کوئی بشر نہیں۔ نہ ساتھی، نہ ساتھی ساتھ دیتے ہیں، نہ دولت کام آتی ہے، سہارے ٹوٹ جاتے ہیں، عبادت کام آتی ہے۔ لہذا میانیو عزیزو، میانیو بزرگو، یِمن دِل چٮ۪ن أچھن منٛگِو گاش۔ آیت بوٗزِو گۄڈٕ برابر، بہٕ پرٕ کلام بیٛاکھ۔ مےٚ فرموو رسول خداے ونہِ قدوس دپان، یِم جہنمی بنے جِن تہِ تہٕ لہم قلوب، یِمن چھِ دِل مگر سمجھ چھُکھ نہٕ۔ دِل چھُکھ؟ لہم قلوب، یِمن چھِ دِل۔ لا یفقہون بہا، مگر یِمو دِلو سۭتۍ چھُنہٕ یِمن سمجھ یِوان، اَسہِ کیٛاہ پزِ کرُن، اَسہِ کیٛاہ نہ پزِ کرُن، یہِ سمجھ چھِ یِمن گژھان ختم۔ یہِ تھٲیزیو یاد۔ کٕمن؟ جہنمی۔ یِم چھِنہٕ حلالس تہٕ حرامس منٛز تمیٖز کران، یِم چھِنہٕ جٲیزس تہٕ ناجٲیزس منٛز تمیٖز کران، یِم چھِنہٕ گۄناہس تہٕ ثوابس منٛز تمیٖز کران، یِم چھِنہٕ بدی تہٕ نیکی درمیان فرق کران۔ آ، یِم چھِنہٕ حقس تہٕ ناحقس۔ یِہوٚے چھِ یِہٕنٛز علامت آسان، یِمن چھُ سمجھ آسان گوٚمُت ختم۔ یہِ بدکٲری کُن گژھُن، یِہوٚے گوٚو سمجھ ختم گژھُن۔ نبی پاکس آو وننہٕ، دانا کُس؟ دوٚپُن، یُس موتٕچ تیٲری کرِ۔ حضوٗرس آو سوال کرنہٕ، سمجھدار کٔمِس ونو، عقلہِ وول کٔمِس ونو، فہم وول کٔمِس ونو؟ فرمون، یُس موتٕچ، شاباش، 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 محبت سان، یُس موتٕچ۔ مدرنس نبی سُنٛد عالی شان کلام چھُ فکر انگیز کلام۔ دوٚپُن، یِمن تُہۍ دانا چھِو ونان، اگر یِم غٲفل ٲسۍ، بے حیا ٲسۍ، بدکار ٲسۍ، شرٲبۍ ٲسۍ، ژوٗر ٲسۍ، لُنٛڈ ٲسۍ، لفنگ ٲسۍ، منشیاتٕکۍ عٲدی ٲسۍ، قاتل ٲسۍ، ظٲلم ٲسۍ، بے حیا ٲسۍ، بے نمٲزۍ ٲسۍ، بد کردار ٲسۍ، یِم زٲنۍزیوکھ نہٕ دانا کینٛہہ۔ یِم کۭتیاہ تہِ دُنیٲوی نظرن منٛز افلاطون بنن، یِم کۭتیاہ تہِ مارکس انن، مگر ان کو دانا مت سمجھنا۔ اے نبی، دانا تہٕ سمجھدار کُس؟ دوٚپُن، جو موت کی تیاری کرنے میں لگ جاتا ہے۔ کیازِ امیر تہِ مری، غریب تہِ مری، بیمار تہِ مری، جھونپڑی منٛز بسن وول تہِ مری، عالی شان عمارتس منٛز، تلہ بڑِ ؤنِو، زمینس پٮ۪ٹھ شۄنٛگن وول تہِ مری، نرم ترین نرم گُداز بسترن تہٕ بیڈن پٮ۪ٹھ، عالی شان ہوٹلن تہٕ پیلسن منٛز روزن وٲلۍ تہِ واتن توٚتُے۔ یِم غریب ژھیٚنہِ منٛز کمل ؤلِتھ آسن شۄنٛگان۔ اوے ما ووٚنُے علمدارن، میانہِ عزیز، عرس منٲیِتھ مۄنجہِ کھیٚنے ہوت چھِنہٕ۔ عرس منٲیِتھ چھُ علمدار سُنٛد پاوُن یاد۔ دوٚپنَے، کینٛژن قبر چھے پوش زن شیر۔ ہاے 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 ہاے، ذرا پیار سے سبحان اللہ۔ پوش زن شیرے، پوش ترٛوش، پوش تھٔڑ، پوش باغا، پوش چمنا، پوش شیرے، زن چھس قبر پوش شیرِتھ۔ کینٛژن قبر چھے پوش زن شیرے، مطلب کیٛاہ گٔے؟ پوش گونٛدا۔ یعنی زن چھِس قبرِ تھٲمٕتۍ کٔمۍ تام پوش لٲگِتھ۔ خدایا، خدایا، کر تہٕ اَسہِ تہِ تِمن لُکن منٛز شٲمِل۔ کر تہٕ سانٮ۪ن امواتن تہِ قبر پوش شیرے۔ ؤنِو لولہٕ۔ علمدار سُنٛد نصیحت آمیز کلام۔ دپان چھُ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ شراب چن والیو، نشہٕ کرن والیو، رشوت کھٮ۪ون والیو، لُکن دھوکہٕ دِوان والیو، غلط دستخط کرن والیو، لُکن ہٕنٛدۍ زمیٖن تہٕ مال ہڑپ کرن والیو، آیا امانتس خیانت؟ ؤنِو لولہٕ، امانتس، غریبن ہٕنٛدۍ حق کھٮ۪ون والیو۔ کھٮ۪ون والیو، یِم ذمہٕ دار آسن، پتہٕ آسن پنُن اثر و رسوخ استعمال کٔرِتھ محتاجن، کمزورن ہُنٛد حق کھٮ۪وان، تِم تہِ بوٗزِن، کینٛژن قبر چھے۔ وٕنکیٚس یی مزٕ ژےٚ، وٕنکیٚس یی آرام باسی، ژٕ کریکھ پنٕنۍ بچہِ تہِ حرام سۭتۍ آباد، لیکن مرو گے، قبر میں جاؤ گے، تو قبر میں جب سانپ گھس جائیں گے، جب بچھو گھس جائیں گے، میٲنِس نبی سٕنٛدِ فرمان مطابق، ییٚلہِ قبر دۄیو طرفو وٹنہٕ یِیہِ، اَتہِ یِم لڑکان یورٕ یورٕ گژھن، یہِ دی بارو ربا، وۄنۍ نہِ مےٚ واپس، وۄنۍ کرٕ ہا بہٕ نیکی، مگر بدکار وہ زمانہ گیا۔ ییٚلہِ ژےٚ واز پرنہِ ٲسی یِوان، ژٕ اوسُکھ آسان کرکٹ مٲدانن منٛز۔ ییٚلہِ ژےٚ واز پرنہِ ٲسی یِوان، ییٚلہِ ژےٚ حی علی الصلاۃ گژھان اوسُے، ژٕ اوسُکھ کھیل مٲدان آباد تھاوان، مگر چٲنۍ مسجد ٲس غٲر آباد آسان۔ ییٚلہِ ژےٚ الصلاۃ خیر من النوم گژھان اوسُے، ژٕ اوسُکھ بستر آباد تھاوان، لیکن مسجد ٲس آسان غٲر آباد۔ ییٚلہِ ژےٚ مولانا ٲسی تبلیغ کران، دعوت کران، او نوجوان مرنا ہے، ہتا مت گژھ تہٕ باغن منٛز بے حیٲیی کرنہِ، تلا خدا خوف تھاو تہٕ۔ ژٕ اوسُکھ مذاق بناوان، مگر کینٛژن قبر پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اَکہِ گمراہ۔ سبحان اللہ۔ میانہِ عزیز، میانہِ عزیز، میانہِ جوان، مےٚ دِ جواب، میں سوال کرنا چاہتا ہوں۔ مرُن چھُ دۄشوٕنی۔ بے شک۔ مرُن چھُ دۄشوٕنی۔ مگر قرآن مجید دپان، یِم گۄناہ گار، بدکار، نافرمٲنی منٛز زندگی گُزارن، وقتی یِمن مزٕ، آرام تہٕ لذت تہٕ چاشنی میشر ییٚلہِ آرام روٗد، یِمن باسہِ أسۍ چھِ مزن منٛز۔ کیازِ حدیث چھُ مشہوٗر، دُنیا چھُ گۄناہ گارن، کٲفرن ہٕنٛدِ خٲطرٕ جنت، مگر یِمن ٲخرتٕچ فِکر آسہِ، تِہنٛدِ خٲطرٕ چھُنہٕ یہِ جنت، یہِ چھُ قٲد خان، قٲد خان۔ اوے چھِ أسۍ اولیاہن ہُنٛد عرس مناوان۔ میٲنۍ نبیَن فرموو، ییٚلہِ مومن مران چھُ، أمِس چھُ موت یِوان تحفہٕ دِنہٕ۔ سبحان اللہ۔ موت، الموت تحفة المؤمن۔ میٲنۍ نبیَن فرموو، مومنس چھُ موت تحفہٕ۔ تحفہٕ چھِو سمجھان؟ انگلش پٲٹھۍ کیٛاہ وَنان؟ گفٹ۔ ہدیہ، تحفہٕ۔ اگر تحفہٕ لۄکٹُے آسہِ، وۄنۍ دِمو ییٚمہِ محفل منٛز کٲنٛسہِ تحفہٕ، أمِس گژھِ خوشی کِنہٕ غم؟ حدیث پاک چھُ، نبیَن فرموو، مومنس چھُ موت تحفہٕ۔ مےٚ گوٚو سوال، مےٚ دوٚپ، میانہِ نبی، کتہِ چھُ تحفہٕ؟ لوٗکھ ہے ژلان، لوٗکھ ہے بچاو کران، لوٗکھ ہے دپان، أسۍ گژھِ نہٕ مرنی۔ یہِ کتہِ چھُ تحفہٕ؟ دوٚپُن، یہِ ترِ تٔمۍ سٕے فِکرِ، ییٚمِس یہِ پٔزۍ پٲٹھۍ تحفہٕ میلہِ۔ مےٚ دوٚپ، ربا، تہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ دوٚپُن، ییٚلہِ یہِ دُنیہٕکۍ قٲد خانہٕ منٛز یَلہٕ چھُ یہِ مومِن گژھان، یہِ چھُ موت کہِ ذٔریعہٕ یَلہٕ گژھان۔ ییٚلہِ یہِ یَلہٕ چھُ گژھان، أمِس چھُ مُلاقات گژھان خۄدایَس تہٕ رسوٗلِ خۄدایَس سۭتۍ۔ یہِ کَمہِ ذٔریعہٕ چھُس گژھان؟ ییٚلہِ موت چھُ یِوان۔ اَوَے آو وَننہٕ أمِس، موت کیٛاہ چھُ أمِس؟ تحفہٕ۔ شاباش۔ موت کیٛاہ چھُ أمِس؟ تحفہٕ۔ اَوَے موٗجوٗب ییٚلہِ گۄناہ گارس موت یی، یہِ دَپہِ، لولا اخرتنی الی اجل قریب۔ آ، موت تھوڑا مہلت گژھم۔ آ، خدایا، تھوڑا مہلت گژھم۔ گۄناہ گار وَنہِ وۄنۍ کیٛاہ کرکھ؟ مہلت ہے ٲسٕے، 30 ؤری دِتی، 50 ؤری دِتی، 70 ؤری دِتی، کوٚرُتھ کیٛاہ؟ دَپٮ۪س، خدایا، مےٚ گٔے غفلت، وۄنۍ توٚر مےٚ فِکرِ، مےٚ چھُ مَرُن، ییٚلہِ مےٚ ملکُ الموتن بُتھ ہوو۔ وۄنۍ دَپٮ۪س، مےٚ دِ تھوڑا مہلت۔ ہاں، تھوڑا مہلت۔ چھُ قرآن مجید، بہٕ تۄہہِ کٲشِر پٲٹھۍ جلدی منٛز عرض کرٕ، کیٛاہ ٹایم چھُنہٕ زیادٕ کینٛہہ۔ مےٚ دِ تھوڑا مہلت۔ دَپان چھُس، ژٕ کیٛاہ کرکھ؟ دَپان چھُس، زٕ کامہِ کرٕ بہٕ۔ لأصدقن، گۄڈٕ ژھٕنہٕ ہا بہٕ پنُن مال خرچٲیِتھ۔ سبحان اللہ۔ یُس مےٚ خرچاونہٕ وِزِ زُو اوس نیران۔ بے شک۔ ہاں؟ یُس مےٚ خرچاونہٕ وِزِ زُو اوس نیران۔ زُو چھُنہٕ اَسہِ نیران، خۄدا بچٲیِن۔ اَسہِ چھُ نیران زُو، ییٚلہِ أسۍ دیٖن چہِ وَتہِ منٛز آسہِ خرچاوُن۔ ییٚلہِ اَسہِ مسجد دیُن آسہِ، ییٚلہِ اَسہِ مدرسس دیُن آسہِ، ییٚلہِ اَسہِ پننِس بچس قرآن مجید پرناونس پٮ۪ٹھ دیُن آسہِ، اَمہِ ساتہٕ چھِ أسۍ غریٖب۔ ییٚلہِ أسۍ بے حیٲیی پٮ۪ٹھ پونٛسہٕ خرچاوٕنۍ آسن، اَمہِ ساتہٕ چھِنہٕ أسۍ غریٖب۔ بے شک۔ ییٚلہِ أسۍ راتس گٮ۪وَن وول آسہِ اَنُن، ییٚمِس سۭتۍ سانہِ کورِ ڈانس کرِ راتس، پر مَس ژھٕنن یَلہٕ، بے حیٲیی ہٕنٛز شیطٲنۍ تہٕ لعنت آسہِ وسان گرس، اَمہِ ساتہٕ چھِنہٕ أسۍ پونٛسہٕ خرچاونس منٛز بخیل آسان۔ یہِ چھِ اَسہِ بدقسمتی، یَتھ کیٛاہ کرو أسۍ؟ آے میانہِ عزیز، میانہِ بزرگ، ییٚلہِ بچس کوچنگ خٲطرٕ، سکوٗلنگ خٲطرٕ، ایڈمشن خٲطرٕ لچھن تہٕ ساسن منٛز پونٛسہٕ دِنۍ، اَمہِ ساتہٕ چھُنہٕ بخیل کینٛہہ۔ اَمہِ ساتہٕ چھُنہٕ بخیل، اَمہِ ساتہٕ چھُنہٕ غریٖب۔ اگر درسگاہس پیٚیہِ رۄپیہِ 50 ریٚتۍ دِنہِ، لٲگِو یِمن مولوین حساب۔ بے شک۔ ژٕ وٕچھ أسۍ کوٚت چھِ وٲتۍ۔ یُس مولوی چٲنِس بچس قرآن مجید پرناوِ، سکوٗلس آسٮ۪تھ نہٕ زانٛہہ ووٚنمُت یِمن ہے حساب۔ اگر 1000 ریٚتۍ ہُرراونی نا، زٕہٕنۍ دَپٮ۪س نہٕ، یہِ کیٛازِ ہُررووُتھ؟ مےٚ کُن چھُو نہٕ ظٲہِرا کینٛہہ۔ بے شک۔ تُہۍ وٕچھِو، أسۍ کتہِ کوٚت چھِ وٲتۍ۔ اگر 1000 رۄپیہِ ہُرراون نا حض فیٖسس، کانٛہہ کرِ نہٕ جُرت سکوٗل والٮ۪ن دَپہِ تُہۍ کیٛاہ۔ کانٛہہ کرِ نہٕ جُرت یِمن سکوٗل والٮ۪ن دَپہِ تُہۍ چھِو لچھ لچھ رۄپیَس فیٖس رٹان، 5-5 ساس چھِو ریٚتۍ نِوان۔ بے شک۔ اَسہِ دیٖتو حساب۔ ہے سا کانٛہہ؟ نہ۔ نہ ؤنِو۔ لیکن یُتھُے ژےٚ رۄپیہِ 100 چھِ یِوان منٛگنہِ درسگاہ خٲطرٕ، یِمو مولوِیو کھیوٚو، مۄکلوو یِمو سورُے کھٮ۪تھ۔ آ خدا، یُس مولوی ژےٚ بچس بانگ چھُے پران، یُس مولوی ژےٚ بچس قرآن پرناوِ، بے شک۔ یُس مولوی ژےٚ مٲلِس ماجہِ فاتحہ پری، یُس مولوی ژےٚ نکاح پری، بے شک۔ یُس مولوی ژےٚ پگاہ جنازٕ پری، یُس مولوی ژےٚ پگاہ قبرِ پٮ۪ٹھ یہِ دعایہِ مغفرت کری، تٔمِس لاگ ژٕ حساب۔ تٔمِس گوٚو میٖٹر۔ تُہۍ چھِو حض ییٚتہِ سٲری ہُشارٕے؟ بہٕ چھُس نہٕ وَنان، اچھی بات ہے، حساب دیُن چھُنہٕ گۄناہ کینٛہہ، لے لو، مگر دے دو اور دے کر کے حساب لے لو۔ بے شک۔ دِکھ نہٕ کِہیٖنۍ، مگر حساب لاگہِ۔ دَپان سۄ پرٛٲنۍ مِثال سانیو تھٲومٕژ سۄ، ییٚمِس نہٕ گُپنٕے، دَپان گوٗر بدلاوو۔ سُے دَپان گوٗر بدلاوو۔ یُس نہٕ رۄپیہِ 10 تہِ دی نا، سُے چھُ پتہٕ لاگان اَتہِ، وَلہٕ سا لاگ یَتھ حساب۔ تٔمِس چھُنہٕ ژےٚ آسان نہ دیُن نہ باقٕے چیٖز آسان۔ مےٚ ووٚن، یُس دِیہِ، تٔمِس چھُ حق حساب ہٮ۪نُک۔ أسۍ چھِنہٕ وَنان حساب مہ ہیٚیِو تُہۍ مدرسن، درسگاہن، مولانا ہیٚیِو، مگر گۄڈٕ دِیِو۔ بے شک۔ ییٚلہِ دِکھ کینٛہہ، تیٚلہِ ہے حساب۔ بے شک۔ تو کبھی ایک پیسہ بھی نہیں دے گا، ادھر دکان پہ بیٹھ کے مولویوں کی مخالفت کرنے لگا، شرم آنی چاہیے تجھے۔ امامن کٔرِو عزت، امامن دِیِو وقار، یِم چھِو نائبِ محمد رسول اللہ۔ سبحان اللہ۔ یِم چھِ أمِس بچس با اخلاق بناوٕنۍ، یِم أمِس قرآن مجیدُک نوٗر دِن، یِم أمِس سیٚز وتھ دِن۔ توجہ، سبحان اللہ، محبت۔ سبحان اللہ۔ اے میانہِ عزیز، میانہِ بزرگ، یہِ کیٛاہ وۄنۍ؟ وۄنۍ گۄڈٕ لا أصدقن۔ خدایا، مےٚ دِ مہلت، مےٚ دِ مہلت۔ یہِ کَمہِ ساتہٕ وَنہِ؟ ییٚلہِ مےٚ نزدیٖک واتہِ۔ ییٚلہِ ملک الموتس وٕچھ، یہِ چھُ قرآن مجید۔ اوٚتام ما سَنیو یہِ، اوٚتام ما تھوٚوُن یاد، اوٚتام پوٚرہس، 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 مگر کلہٕ پیٚٹھۍ آو پہرا، اگر مزٕ تہِ توٚرُن، مگر بدلیو نہٕ۔ نہ، نہ، بدلہِ کتہِ؟ امام غزالی دپان، دِل چھِ اڑٮ۪ن گٔمٕتۍ کنہِ۔ دوٚپیس، اسہِ کتہِ ترِ فکرِ، سانٮ۪ن دِلن چھِ گٔمٕژ کنہِ۔ دوٚپیس، اگر نہٕ وعظ سۭتۍ، نصیحت سۭتۍ اثر گوٚوُے، ژٕ بدلیوکھ نہٕ، زانان ٲسۍ زِ چٲنِس دِلس چھِ کٔنۍ گٔمٕژ۔ بے شک۔ کیازِ کنہِ چھُنہٕ روٗد سنان کینٛہہ۔ وعظ چھُ رحمتُک روٗد۔ بے شک۔ ییٚلہِ آسمان پٮ۪ٹھ بٲرِش وسان، یہِ چھا زٔمیٖن چٮ۪وان کِنہٕ کٔنۍ چٮ۪وان؟ ہاے شاباش، کۄس چٮ۪وان؟ کنہِ چھا سبزار پوش پھلان کِنہٕ زٔمیٖنس؟ کیازِ؟ یہِ چھُ آب چٮ۪وان، اتھ چھِ نرمی۔ یِتھے پٲٹھۍ چھِ دِلن ہٕنٛز حالت۔ یُس رحمتُک یہِ آب چیٚیہِ یہِ دِل، تتھ چھِ عملہِ ہٕنٛدۍ تہٕ تقوہٕکۍ پوش پھلان۔ بے شک۔ تۄہہِ آوا کتھ سمجھ؟ یُس یہِ کٔنۍ بنے، أمِس تہِ وسہِ آب، مگر دِل کرٮ۪س نہٕ قبوٗل۔ دوٚپُس، خدایا، سٲنۍ دِل نرماو، یِمن کر پنُن خوف عطا۔ بہٕ کیٛاہ اوسُس وۄنۍ عرض کران، ییٚلہِ أمِس مرنُک ٹایم واتہِ، یہِ دِیہِ وۄنۍ بارو، وۄنۍ گوٚژھُس نہٕ بہٕ مرُن کینٛہہ۔ بیٚیہِ منٛگہِ نہٕ وۄنۍ زیٖٹھ عمر کینٛہہ۔ تنہٕ اوس دپان، بہٕ گوٚژھُس نہٕ مرنُے، مگر وۄنۍ دپہِ رۄبا، تھوڑا مہلت دِ مےٚ۔ أجل قریب لفظ چھُ قرآنُک، تھوڑا مہلت۔ ون گناہگار، ون نافرمان، ییٚمۍ پنٕنۍ زندگی برباد ژھٕنۍ کٔرِتھ گناہن منٛز، نافرمٲنی منٛز، وۄنۍ اگر مہلت دِمو، ژٕ کرکھ کیٛاہ؟ اگر حالانکہ مہلت میلہِ نہٕ، مگر أمِس وننہٕ یی، ون ژٕ کیٛاہ کرکھ؟ لأصدقن۔ دٔپِس، گۄڈٕنیتھ ژھٕنہٕ ہا بہٕ یہِ مال پنُن خرچٲیِتھ چانہِ وتہِ منٛز۔ یہِ کرٕ ہا بہٕ خٲرات، یُس مےٚ جمع کٔرۍ کٔرۍ تھوٚو، پنٕنۍ زندگی کٔرٕم تباہ، لُکن دیُتُم دھوکہ، حرام کھے کھے اوٚنُم، رُشوت کوٚرُم، تکلیف دیُتُم عیال خٲطرٕ، گۄڈٕ ژھٕنہٕ ہا بہٕ یہِ مال خرچٲیِتھ، یہِ تھاوٕ ہا نہٕ بہٕ جمع۔ اوے موٗجوٗب ٲسۍزیو مال خرچاوان۔ یُتھ نہٕ پتہٕ مرنہٕ وِزِ پیٚیہِ پچھتاوُن، وۄنۍ خرچاو، مگر رۄب دپہِ، وۄنۍ دِمہٕ نہٕ بہٕ مہلت۔ وأكن من الصالحين۔ اے رۄبا، بیٛاکھ مہلت اگر دِیَم، بہٕ بنہٕ ہا وۄنۍ نیک۔ قرآنس پٮ۪ٹھ چھو نا پَتھ سارنٕے؟ بے شک۔ یہِ چھُ قرآنٕکۍ الفاظ بہٕ بوزناوٕ۔ وۄنۍ بنہٕ ہا بہٕ نیک۔ مگر رۄب دپہِ، لن يؤخر الله نفسا۔ وۄنۍ دی نہٕ خدا مہلت نفسس کٲنٛسہِ وجوٗدس۔ نا، نا۔ اوے کرے اَمہِ آیت تلاوت، رۄبن دپیاوٕے، ولتنظر نفس ما قدمت لغد۔ گۄڈے کر غور، گۄڈے سَن پگاہ کیُتھ کیٛاہ تھوٚوُتھ۔ یُتھ نہٕ پگاہ دپکھ مرنہٕ وِزِ بہٕ گژھٕ ہا نہٕ وۄنۍ کینٛژن لمحن خٲطرٕ مرُن، بہٕ گژھٕ ہا وۄنۍ کینٛژس کالس زندٕ گژھُن۔ مرنہٕ وِزِ منٛگہِ نہٕ انسان وۄنۍ 100 ؤری، 200 ؤری عمر۔ إلى أجل قريب۔ تھوڑا، تھوڑا، بس تھوڑا وقت۔ کرکھ کیٛاہ؟ زٕ کامہِ۔ زٕ کامہِ۔ اکھ کرٕ ہا، بیٚیہِ بنہٕ ہا نیک، صالح عمل کرٕ ہا وۄنۍ۔ مگر رۄب دپہِ، لن يؤخر الله۔ مۄکلیو زمانہٕ، بس۔ وۄنۍ چھا ییٚتہِ چھا وۄنۍ قدر کرٕنۍ؟ بے شک۔ اوے ووٚن یہِ علمدارن، دوٚپنَے، بٔڑِتھ کیٛاہ شوٗب چھے اتھ عبادتس۔ بٔڑِتھ کیٛاہ شوٗب چھے اتھ عبادتس، وۄنۍ پیوم چٮ۪تس گرٛیٚکہِ وِزنو۔ ییٚلہِ انسان مۄکلیو، ییٚلہِ أچھن گاش مۄکلیو، ییٚلہِ کۄٹھٮ۪ن ہوش مۄکلیو، ییٚلہِ نہٕ وۄنۍ یہِ زمیٖندٲری لگی، ییٚلہِ نہٕ وۄنۍ کاربارس لگی، ییٚلہِ نہٕ وۄنۍ دُکاندٲری لگی، وۄنۍ چھِ دپان گرِکۍ، نیر گژھ مسجد وۄنۍ۔ وۄنۍ ما لگہِ گرِ کُنی، وۄنۍ دپان نیر مسجدے وۄنۍ گژھ۔ مگر وۄنۍ گژھِ ہے یہِ، مگر أمِس چھُنہٕ وۄنۍ کۄٹھٮ۪ن، أمِس چھُنہٕ وۄنۍ تہِ کِہیٖنۍ۔ وۄنۍ گژھِ ہے یہِ، مگر أمِس چھُنہٕ وۄنۍ أچھن۔ یہِ چھُ مۄکلیومُت وۄنۍ، وۄنۍ گژھِ ہے یہِ، مگر وۄنۍ مۄکلیو۔ اوے ووٚن یہِ مےٚ رسوٗلِ خدایَن، جوٲنی کر قدر بُجر یِنہٕ برونٛٹھ۔ زٕ ؤنِو پننِس حکیٖمس رسوٗلِ خدایس۔ یہِ چھُ کمہِ آیہِ چھُ سمجھاوان؟ دپان چھُ، جوٲنی کر قدر بُجر یِنہٕ برونٛٹھٕے۔ کیازِ أنٛدۍ پٔکۍ کۭتیاہ بُزرگ آسن تۄہہِ، یِم نہٕ ؤتھتھٕے ہٮ۪کن، یِمن أچھن گاشٕے نہٕ، یِمن کنن ہُنٛد بوزنُے مۄکلیومُت، یِمن پٲرۍ زانَے وۄنۍ مۄکلیومُت، یِمن نہٕ پَیی مےٚ کھیوٚوا کِنہٕ، یِمن نہٕ پَیی یہِ چھا مےٚ نیٚچوٗ کِنہٕ یہِ چھُ بدل کانٛہہ۔ خبر یہِ چھا صحیح کِنہٕ نہٕ؟ آ، یِتھے دِیِو، ارذل العمر چھِ اتھ ونان۔ انسان ونہِ مگر أمِس زانہِ پَیی بہٕ کیٛاہ چھُس۔ آ میانہِ عزیزا، وۄنۍ ووٚنُے حکیٖم رسول خدایَن، طبیبن، شفیقن، رفیقن، رحمتٕکۍ نبیَن، رؤوف رحیم نبیَن۔ دوٚپنَے جوٲنی منٛز تھاو بُجر یاد، یعنی جوٲنی کر قدر کمہِ برونٛٹھ، صحتس کر قدر۔ بٮ۪مار گژھنہٕ برونٛٹھ ہسپتالن دیٖزِ یمے نظرا۔ میانہِ جوان، میانہِ بیٚنہِ، یۄس عیٲشی کران، یۄس بے حیٲیی کران، یُس نوجوان بانگ بوٗزِتھ کنڈول لاگان، مسجدے نہٕ گژھان، قرآنٕے نہٕ پران، تلاوتٕے نہٕ کران، عیٲشن منٛز، بے حیٲین منٛز۔ میانہِ جوان، نہ روزی جوٲنی، نہ روزی خوٗبصوٗرتی۔ کُنہِ دۄہ گٔژھۍ زِ ہسپتالس، دیٖزِ نظرا، کۭتیاہ لُکھ وینٹِلیٹرن پٮ۪ٹھ بِہِتھ، یِم دپان، واے، أسۍ تہِ گژھہو آز وترس کِس یتھ پروگرامس، اسہِ آسہٕ ہا، واے، أسۍ تہِ کرہو۔ مگر تِم ہا بِچار پیٚمٕتۍ، تِم نا تھوٚدُے وۄتھان، ژےٚ چھُے نا یہِ یادٕے، ژٕ کیازِ نہٕ پننہِ جوٲنی قدر کران؟ بٔڑِتھ کیٛاہ؟ کوتاہ شُکر پزی ژےٚ کرُن، خداین تھوٚوُکھ یتھ قٲبِل۔ پننیو کۄٹھیو، پننیو کھورو ووتُکھ آز یتھ پروگرامس اندر۔ وۄنۍ امِچ قدر کیٛاہ چھے؟ أچھن چھے قدر، یِمو سۭتۍ مہٕ وٕچھ ناپاک۔ یِمن اتھن چھے قدر، یِم مہٕ لاگو غلط کامٮ۪ن۔ یِمن کھورن چھے قدر یِہوٚے، یِم مہٕ نہِ غلط کامٮ۪ن کُن۔ کنن ہٕنٛز قدر چھے یِہوٚے، یِمو سۭتۍ مہٕ بوز ناپٲکی۔ زبٲنۍ ہٕنٛز قدر چھے یِہوٚے، امہِ سۭتۍ مہٕ کر غلط کلام کینٛہہ۔ کیازِ قرآن سورہ یاسین چھُ دپان، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ رب چھُ دپان، یِم اتھٕ دِن مےٚ گوٲہی، کیٛاہ اوس کران؟ یِم اتھٕ دِن گوٲہی، کیٛاہ اوس انہِ گٔٹِس منٛز۔ کمرٕ کرکھ بند، پاور کرکھ بند، ہاں؟ ژےٚ چھے پتہ مول تہِ شوٚنٛگ، موج تہِ شوٚنٛگ، بٲے تہِ شوٚنٛگ۔ پتہٕ کمرس منٛز کیٛاہ چھُ میٲنۍ بیٚنہِ، میٲنۍ بوے آسان، پتہٕ چیٹنگ کران، بے حیٲیی وٕچھان۔ جانور تہِ چھِنہٕ تہِ آز کل کران، ییٚتٮ۪ن سٲنۍ کورِ لڑکہٕ أنٛدرٕ کنہِ چھِ آسان کمرن منٛز بِہِتھ، اسہِ چھُ باسان ظٲہرا یِم چھِ بدل پڑھاے وڑھاے سۭتۍ۔ کچھ نہیں، بہت کم لوگ ہیں یِم پڑھاے سۭتۍ چھِ آسان، باقٕے چھِ بدل دربدری سۭتۍ آسان۔ مگر میانہِ جوان، میانہِ بیٚنہِ، یِمو اتھو یہِ موبایل چلاوان، بے حیٲیی وٕچھان، جانوری حرکت کران، بے حیٲیی حرکات کران، یہِ تھٲیزِ یاد، رب دپان، یہِ اتھٕ کرناون بہٕ پانس سۭتۍ کتھ۔ کمہِ دۄہ؟ کمہِ دۄہ؟ قیامت کہِ دۄہ۔ یہِ اتھٕ وۄنۍ پانے، ییٚمہِ کمہِ موٗجوٗب کوٚرُس بہٕ استعمال؟ یِم أچھ ونن پانے، ییٚمہِ کمہِ موٗجوٗب کوٚرُس بہٕ استعمال؟ یِم کن ونن پانے، ییٚمۍ کیٛاہ بوٗز؟ یہِ زبان ونہِ پانے، ییٚمِس کیٛاہ اوس ونُن، تٔمِس کیٛاہ اوس نہٕ ونُن؟ یِم کھۄر دِن پانے گوٲہی، أمِس کوٚت اوس گژھُن، أمِس کوٚت اوس نہٕ۔ آ، میانہِ جوان، قدر کر یتھ جوٲنی وٕنکیٚسٕے۔ وۄنۍ اوس ہے عرض کران، یہِ منگہِ مہلت، ییٚمۍ زندگی بربٲدی منٛز گُزٲر، یہِ منگہِ مہلت، مگر یُس نیکین منٛزٕے روٗد۔ سبحان اللہ۔ یُس نمازن منٛزٕے روٗد، یُس موت چہِ تیٲری سۭتی روٗد، یُس دیٖن چٮ۪ن کامٮ۪ن منٛز روٗد، یُس خوفِ خدایس منٛز روٗد، یُس دیانتدٲری منٛز روٗد، یُس نہٕ حق کھٮ۪نن منٛز روٗد، ییٚمۍ سجدن منٛز زندگی گُزار، یُس یہِ تقویٰ تہٕ پرہیزگٲری منٛز، نبی سٕنٛزِ وفادٲری منٛز گُزریو زندگی، أمِس ییٚلہِ موتُک ٹایم واتہِ، ذرا پیار سے سبحان اللہ۔ سبحان اللہ۔ أمِس ییٚلہِ مرنُک ٹایم واتہِ، أمۍ کیٛاہ منٛگہِ؟ مہلت۔ أمۍ کیٛاہ منٛگہِ؟ گۄناہگارن کیٛاہ منٛگہِ؟ مہلت۔ بدکارن کیٛاہ منٛگہِ؟ مہلت۔ کٔژو کامیو خٲطرٕ؟ دۄیو کامیو خٲطرٕ۔ مگر رب دٔپِس، وۄنۍ دِمہٕ نہٕ بہٕ مہلت۔ کینٛہہ۔ مگر یُس وۄنۍ نیکوکار آسہِ، عاشقو مبارک، سبحان اللہ۔ تہجد گزارو مبارک، سبحان اللہ۔ سجدن منٛز اوٚش تراون والیو مبارک، موتٕچ تیٲری کرن والٮ۪ن مبارک۔ بڑِ، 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 بڑِ۔ مبارک۔ نیک کامہِ کرن والٮ۪ن مبارک۔ پنُن وقت رٕژن کامٮ۪ن منٛز گُزارن والٮ۪ن مبارک۔ پنُن مال رٕژن کامٮ۪ن منٛز خرٕچ کرن والٮ۪ن مبارک۔ سنو، میٲنۍ نبیَن فرمو، ییٚلہِ مرن وٲلِس موت آسہِ، نیکوکارس موت چھُ یِوان، یہِ موت چھُنہٕ، یہِ چھُنہٕ ڈران، یہِ دپان، یہ میرے لیے تحفہ مل گیا ہے۔ سبحان اللہ۔ اللہ اکبر۔ نعرہ رسالت۔ ییٚمِس نظام مصطفیٰ۔ ماشاء۔ ییٚمِس مرنہٕ وِزِ موت یی تحفہٕ دِنہٕ۔ میرا کلام نہیں، میرے مصطفیٰ کا کلام ہے۔ موت چھُ مومنس گفٹ۔ گفٹ، تحفہٕ، ہدیہ۔ اگر معمولی کٲنٛسہِ تحفہٕ دِمو، أمِس چھا خوشی گژھان؟ نہ۔ میٲنۍ نبیَن دوٚپ، اکھ جماعت چھُ تۄہہِ منٛز سۄ، ییٚلہِ یِمن موت یِوان، یِمن چھُ خوشی گژھان۔ بے شک۔ اوے چھِ أسۍ دستگیٖر صٲبُن وۄرُس مناوان۔ اوے چھِ شاہ ہمدان سُنٛد وۄرُس مناوان۔ یِم چھِنہٕ سٲری آسان، یِم چھِ کینٛہہ آسان۔ یِمن یہِ وَتھ میلے، تِمنٕے تری فِکرِ۔ مگر میانہِ عزیٖز، ییٚلہِ وۄنۍ نیکو کارس عاشقِ رسوٗلس موت چھُ یِوان، یہِ چھُنہٕ مہلت ژھانڈان۔ یہِ چھُنہٕ مہلت ژھانڈان، کتھ کِژھ ژھانڈِ مہلت؟ أمۍ چھَنا تیٲری کٔرمٕژ؟ یہِ اوس نا گۄڈٕ پٮ۪ٹھَے کتھ منٛز؟ شاباش، شاباش، شاباش۔ تیٲری منٛز، کمہِ چہِ تیٲری منٛز؟ موتہٕ چہِ تیٲری منٛز، مرنٕچ تیٲری منٛز۔ یہِ کتھ کِژھ ژھانڈِ مہلت؟ مہلت ژھانڈِ سُہ، ییٚمۍ زندگی برباد کٔر، مگر مہلت میلٮ۪س نہٕ۔ مبارک تٔمِس، یُس تیٲری منٛز روٗد، یُس صُبحس سُلہِ ووٚتھ۔ میٲنۍ نبیَن فرموو، یُس فجر پرِ، تھوٚد وۄتھِ، انہِ گٹہِ گاش پیٚیس زالُن۔ یہِ انہِ گٹہِ وۄتھُن بنٮ۪س قبرِ ہٕنٛدِ گاشُک سامان۔ واہ، واہ، واہ۔ یہِ سُلہِ وۄتھُن بنٮ۪س قبرِ منٛز گاشُک۔ بیٚیہِ کوٚر یہِ میٲنۍ نبیَن دُعا صُبحس، دوٚپُن، رۄبا، میٲنِس اُمتس کر صُبحٕکِس وقتس منٛز برکت۔ یعنی نبی سُنٛد دُعا چھُ شٲمِل تِمن، یِم صُبحس سُلہِ وۄتھن۔ تھوو یاد؟ لیمپ تھایکھ پیٚٹھۍ کِنۍ، 9 بجہِ وۄتھکھ نِندرِ، آفتاب آسی کھوٚتمُت۔ میٲنۍ نبی پاکو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، یُس آفتاب کھٔسِتھ نِندرِ وۄتھِ، پتہٕ چھلہِ بُتھ بلا وجہ، بلا عذر، فرمووُکھ، شیطان سٕنٛدِ پِشاب سۭتۍ چھُ یہِ بُتھ چھلان۔ کیازِ أہنٛدِس آبس چھُ شیطان پِشاب چھکان، ادٕ چھُ یہِ بُتھ چھلان تمے سۭتۍ۔ یُس بلا وجہ ژیٖرۍ وۄتھِ، اوے کٔرِو صُبحٕکِس وقتس قدر۔ اگر برکت چھُو گرن منٛز ژھانڈان، سکوٗن چھُو گرن منٛز ژھانڈان، راحت چھُو گرن منٛز ژھانڈان، صُبحس ٲسِو پنٕنۍ بچہٕ سُلہِ تُلان۔ اگر پننٮ۪ن اولادن سۭتۍ تۄہہِ محبت چھُو، محبت چھُنہٕ یہِ کینٛہہ، یہِ سایہِ ہن ژیر تام، یہِ وگہ جہنم چہِ وتہِ، پتہٕ کتھ لگہِ چون محبت، ییٚلہِ أمِس بُتھِ کھکھڑِ جہنمس منٛز؟ رسوٗلِ خدایس اوسا زیادٕ، تنہِ کھۄتہٕ اوسا زیادٕ پننٮ۪ن بچن کانٛہہ محبت کران، یوٗتاہ تٔمۍ فاطمہ تہٕ زہراہس محبت کوٚر؟ تَلہ بڑِ ؤنِو سبحان اللہ۔ بیٚیہِ کریا یوٗتاہ محبت کانٛہہ؟ رسوٗلِ خدا چھُ پننہِ کورِ دِوان ژۄچہِ بنٲیِتھ پانے۔ دپان چھُ، ژٕ روز سایڈس، ژےٚ چھُے عٲرق، ژےٚ چھُے گرم گوٚمُت، ہنا کر ژٕ شہجار ہیوٗ، بہٕ دِمے ژوٚٹ بنٲیِتھ۔ دوٚپُن، یا رسول اللہ، ژٕ چھُکھ میون مہمان۔ دوٚپُن، نہ، بہٕ دِمے ژوٚٹ بنٲیِتھ۔ پہرا گوٚو، نبی پاکو بنٲو ژوٚٹ، اَتی تھٲوٕن تایہِ پٮ۪ٹھ، اَتہِ گٔے گٲنٛٹہٕ جورا اورٕ یورٕ کران حضوٗر، اَتہِ تھٲوٕن یِمن فاطمہ سٕنٛز ژۄچن سۭتۍ۔ فاطمہ آو اَسُن رضی اللہ عنہ، دوٚپُن، میانہِ بابا، یہِ روٗز آمٕے ژوٚٹ، اَتھ گوٚو یوٗت کال تایہِ پٮ۪ٹھ، یہِ روٗز آمٕے۔ حضوٗرس آو اَسُن، دوٚپُن، مےٚ آسہٕ ژۄچہِ بناونہِ، مےٚ دوٚپ، ژٕ کَرَکھ تھوڑا شہجار ہیوٗ۔ دوٚپُن، مگر یَتھ نَے گوٚو نار، یَتھ ہے گوٚو واریاہ کال یَتھ تایہِ پٮ۪ٹھ۔ دوٚپُن، نار کَرِ نہٕ اثر، اَتھ لوٚگ میون اَتھٕ، بہٕ اوسُس ٹایم پاس کران اَتھ سۭتۍ، تاکہِ ژٕ کَرَکھ آرام ہیوٗ۔ باقٕے روٗد سوال نار، نار کَرِ نہٕ یَتھ، اگر یہِ قیامتس تام روزِ، ہاتھ لگ گیا، آگ نہیں جلائے گی اس کو۔ نعرہ تکبیر، نعرہ رسالت، یہاں کیا چلے گا؟ مگر امہِ باوجود تہِ رسول خداے صلی اللہ علیہ وسلم صُبحس وۄتھان، فاطمہ دِوان دروازس دستک، اے فاطمہ، کھڑا ہو جاؤ، تہجد کا ٹائم ہو گیا۔ سبحان اللہ، سبحان اللہ۔ وۄتھ سا تھوٚد اہلِ بیت، کھڑا گٔژھِو، نماز کٔرِو ادا۔ اَسہِ چھُ باسان اولادن سۭتۍ محبت، یِم ژیٖرۍ تُلٕنۍ، اگر أمِس ما گژھِ خلل۔ مگر مےٚ چھُ افسوس گژھان منٛزٕ، ییٚلہِ أمِس کوچِنگ چھُ آسان گژھُن، ییٚلہِ أمِس سکوٗل چھُ آسان گژھُن، اَمہِ ساتہٕ چھَنہٕ نہ ماجے دگ وۄتھان، نہ مٲلۍ سٕے دگ، اَمہِ ساتہٕ چھِ بدل دگ وۄتھان۔ بِلکُل۔ اَمہِ ساتہٕ چھِ بدل دگ وۄتھان۔ یہِ چھُ تُلُن۔ أمِس چھُ أچھَن پھَش دیُن۔ أمۍ سٕنٛز أچھ گژھن أڑہَن باتھ روٗمَس منٛز یَلہٕ، أڑہَن گژھن بَسہِ منٛز یَلہٕ۔ مگر سکوٗل چھُ یہِ کَڑُن۔ اَمہِ ساتہٕ ما روٗدُے یاد أمِس واتہِ تکلیٖف؟ کیٛازِ اَمہِ ساتہٕ چھِ پَتہ یہِ چھُ پَرناوُن، یہِ چھُ مُلٲزِم بَناوُن، یہِ چھُ روزگار دیُن، یہِ چھُ نیٖڈ دیٛاوناوُن۔ بہٕ چھُس نہٕ دَپان یہِ مہٕ کَر، مگر بہٕ چھُسے دَپان اَمہِ برونٛٹھ سونٛچ، یُتھ نہٕ یہِ جہنمس گژھِ۔ یُتھ نہٕ یہِ بدکار بنہِ، یُتھ نہٕ پگاہ اتھٕ مالٮ۪کھ، ہا خدایو، نیٚچوٗ تہِ درٛام بے حیا، نیٚچوٗ تہِ بے وفٲیی، کوٗر تہِ بے وفٲیی۔ امیُک ذمہٕ دار چھُکھ مول موج، یُس نہٕ أمِس بر وقت نمازِ گُزار بناوان، یُس نہٕ أمِس گۄڈٕنٮ۪تھ قرآنِ مجیدٕچ تعلیٖم دِوان، یُس نہٕ گۄڈٕ أمِس بناوان چھُ عاشقِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مبارک وۄنۍ تِمن یِمو موتٕچ تیٲری کٔر۔ تیٲری۔ بس ٲخری کتھ، بہٕ تُہۍ ما تھٔکۍ مےٚ باسان؟ تھکاوٹ آیا؟ تیٚلہِ ؤنِو بڑِ پہن سبحان اللہ۔ سبحان اللہ۔ مبارک تِمن یِم موتچہِ تیٲری منٛز روٗدۍ۔ دپان ییٚلہِ عاشقِ نبیَس، ییٚلہِ وفادارس، ییٚلہِ دیندارس، ییٚلہِ تقویٰ شعارس مرنُک ٹایم واتہِ، یہِ دپہِ نہٕ مےٚ دِ مہلت۔ سبحان اللہ۔ بلکہ یہِ کیٛاہ وۄنۍ دپان، روح نہ کیوں ہو مضطرب، روح نہ کیوں ہو مضطرب موت کے انتظار میں، روح نہ کیوں ہو مضطرب موت کے انتظار میں، سنتے ہیں آئیں گے وہ مجھے دیکھنے مزار میں۔ یا رسول اللہ، دپان بہٕ کیازِ گژھٕ نہٕ قبرِ؟ مےٚ بوٗز تتہِ یِم دیٖدار دِنہِ محمد رسول اللہ۔ مےٚ وٲژ وۄمبر پرٛاران دیٖدارس۔ مےٚ وٲژ وۄمبر پرٛاران، مگر قبرِ منٛز دی نبی دیٖدار، لازمن دی دیٖدار، پننٮ۪ن عاشقن دی دیٖدار۔ اتی یی وننہٕ، وَن سا یہِ کُس؟ اتی یی وننہٕ، وَن سا یہِ کُس؟ ییٚمۍ دُنیا منٛزٕے رِشتہٕ ژوٚٹمُت آسہِ نبی پاکس سۭتۍ، سنتو نِش، شریعت نِش، نبی سٕنٛدِ تعلیٖم نِش، ییٚمۍ رِشتہٕ ژوٚٹمُت آسہِ، بیٚہہ پتھر، بیٚہہ پتھر۔ ییٚمۍ رِشتہٕ ژوٚٹمُت آسہِ، ییٚمۍ تعلق ژوٚٹمُت آسہِ رسوٗلِ خۄدایس نِش، ییٚمِس نہٕ سنتن ہٕنٛز پَیی، شریعتٕچ پَیی، تعلیٖمِ رسوٗلٕچ پَیی، یُس افراتفری ہُنٛد، یُس مغربیتُک شِکار گوٚمُت آسہِ، ضایع آے مسلم ماجن، لٔگۍ پتہٕ رسم و رواجن، سنت چھِ سٲری مٔشران۔ ژٕے وَن، أسۍ چھا مسلمان پھیران؟ یِم کورِ سانہِ وڑننہِ زن کافرانہِ، شرم و حیا چھُ ژلان۔ ژٕے وَن، أسۍ چھا مسلمان وِزِ وِزِ ودنو قرآن؟ ژٕے وَن، أسۍ چھا مسلمان؟ اقبال علیہ رحمہ دپان، تہذیب میں تم ہو نصاریٰ، تہذیب میں تم ہو نصاریٰ، تو تمدن میں ہنود۔ یہ ہے مسلمان جسے دیکھ کے شرمائے یہود۔ ژٕ وَن سانٮ۪ن گرن منٛز روٗد کیٛاہ وۄنۍ؟ یہوٗدیت تہِ سیٚدے، ہنوٗدیت تہِ سیٚدے، نصرٲنیت تہِ سیٚدے سانٮ۪ن گرن منٛز۔ اگر اسہِ نِش دوٗر گوٚو، سُہ گوٚو اسلام۔ اگر اسہِ نِش دوٗر گوٚو، تِم گٔے نبی سٕنٛز سنت۔ اگر اسہِ نِش دوٗریو، سُہ دوٗریو سانٮ۪ن کورٮ۪ن نِش فاطمۃ الزہرا سُنٛد حیا۔ خبر صحیح چھا کِنہٕ غلط؟ اگر اسہِ نِش دوٗرے، سۄ دوٗرے نماز۔ اگر سانیو گرو منٛز جنازٕ درٛاو، سُہ درٛاو قرآن مجید کِس تلاوت کرنس۔ اگر اسہِ نِش دوٗریو، سُہ دوٗریو عشقِ رسول۔ باقی چھِ سورُے کینٛہہ، بے حیا تہِ، بدکار تہِ، پرٛٮ۪تھ کینٛہہ چھِ أسۍ، مگر لفظ مسلمان ضایع مسلم، لٔگۍ پتہٕ رسمو، سنت چھِ سٲری۔ ژٕے وَن، أسۍ کَمہِ مسلمان گوٚو نماز گُزار، مسلمان گوٚو پٔزۍ یور، مسلمان چھُنہٕ بدکار آسان، مسلمان چھُنہٕ اَپزیور آسان، مسلمان چھُنہٕ دھوکہٕ دِنہٕ وول آسان، مسلمان وول چھُنہٕ بدچشم آسان، مسلمان سٕنٛز نظر چھِ صاف، مسلمان سُنٛد وُچھُن چھُ پاک، مسلمان سٕنٛدۍ ارادٕ چھِ صاف، مسلمان چھُ ہر وقت پکان رسوٗلِ خۄداے سٕنٛدٮ۪ن خیالن۔ اوے موٗجوٗب دپان چھُس پتہٕ عاشق مرنہٕ وِزِ دپان چھُس موت جلدی کر۔ ہُمۍ کیٛاہ مٔنٛگۍ؟ آ، مےٚ باسان ہُشارے چھُو۔ ہُمۍ کیٛاہ مٔنٛگۍ؟ آ، مگر یہِ اکھ چھُنہٕ مہلت منٛگان، ییٚمۍ تعلق بنوو رسوٗلِ خۄدایَس، یُس ہر وقتہٕ روٗد تہنٛدِس دیٖنس خدمت کران، تہنٛدٮ۪ن سنتن رٲچھ کران، تہنٛدٮ۪ن درودن تہٕ نعتن رٲچھ محنت کران۔ ییٚمہِ ساتہٕ أمِس مرنُک ٹایم چھُ واتان، یہِ چھُنہٕ مہلت منٛگان، دپان چھُس موت آ جا، اسی گھڑی کا میں انتظار کر رہا تھا۔ کیونکہ مجھے اس قید خانے سے نکلنا ہے۔ گژھُن کوٚت چھُ؟ دپان حبیبِ خدا کا نظارہ کروں میں، حبیبِ خدا کا نظارہ کروں میں، دل و جان ان پر نثار کروں میں، دل و جان ان پر نثار۔ بولو حبیبِ خدا کا، میں دل و جان ان پر نثار۔ میرا دین و ایمان فرشتے جو پوچھیں، میرا دین و ایمان فرشتے۔ قبرِ منٛز، قبرِ منٛز کیٛاہ؟ أمۍ چھا تیٲری کٔرِتھ گوٚمُت؟ أمۍ چھُ تیٲری کٔرِتھ، أمۍ چھُ رسوٗلِ خۄداے رٲچھ، أمۍ چھُ تعلق بنوومُت نبی پاکس سۭتۍ۔ أمِس کیٛاہ میلہِ کم چھُ؟ وۄنۍ حض کیٛاہ چھُ ونان؟ میرا دین و ایمان فرشتے جو پوچھیں، میرا تمہاری جانب اشارہ کروں میں، تمہاری جانب اشارہ۔ خدایا، یہِ جماعت تہِ کرتن تِمنٕے منٛز شٲمِل، آمیٖن کرن وٲلۍ تہِ کرتکھ شٲمِل۔ کمن منٛز؟ دپان چھُس، ییٚلہِ مےٚ نکیٖر و منکر یِن قبرِ منٛز سوال کرنہِ، دیٖن کیٛاہ چھُے، ایمان کیٛاہ چھُے، خدا کیٛاہ چھُے، باقی کیٛاہ چھُے، دپان بہٕ دِمکھ نہٕ سوالن جواب، بس رویہِ رسول آسہِ برونٛہہ کنہِ۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ آسہِ قبرِ منٛز نبی سُنٛد روے یی ہاونہٕ، ییٚمِس مُتعلِق کیٛاہ اوسُکھ وَنان؟ تٔمِس رویہِ نبی آسٮ۪م، ییٚمۍ تعلق بنوومُت آسہِ، سُہ دَپٮ۪س، بس، مےٚ کیٛاہ چھُکھ پرٛژھان، ییٚمِس نٕے پرٛژھ۔ تمہاری ہی جانب اشارہ کروں میں، میرا دین و ایمان، فرشتے جو پوچھیں، میرا دین و ایمان، فرشتے جو پوچھیں، تمہاری ہی جانب اشارہ کروں میں، تمہاری ہی جانب اشارہ۔ میں غیر کی ٹھوکریں کھانے جاؤں، میں کیوں غیر کی ٹھوکریں کھانے جاؤں؟ تمہارے ہی در سے گزارا کروں میں، تمہارے ہی در سے گزارا کروں میں۔ ہاتھ اٹھا کے کہہ دو، یا رسول اللہ، حبیب خدا کا نظارہ۔ اللہ، اللہ، ٹائم ضرور وسعت زیادہ، مجید سمجھ لیجیے، پر اشارہ زبان، زبان، بس۔ یا رسول اللہ، تیری جب کی دید ہوگی، جبھی میری عید ہوگی، تیری جب کی دید ہوگی، جبھی میری عید ہو، میرے خواب میں تم آنا مدنی مدینے، میرے خواب میں تم آنا مدنی مدینے۔ یہ مریض مر رہا ہے، یہ مریض مر۔ دۄیو قٕسمو بٮ۪مار چھِ میانہِ رسوٗلِ خۄدایا۔ أڑۍ چھِ جسمٕکۍ بٮ۪مار، یِمن تہِ چھِ آش، نبی ترٛایہِ نظرِ رحمت، أسۍ وۄتھاو تھوٚد، اَسہِ بَلہِ ہا نہٕ بٮ۪مارِ۔ مگر میانہِ نبی ووٚن، میازو، بٔڑۍ بٮ۪مار چھِ گۄنہَن ہٕنٛدۍ بٮ۪مار، بٔڑۍ بٮ۪مار چھِ بے حیٲیی ہٕنٛدۍ بٮ۪مار، بٔڑۍ بٮ۪مار چھِ دِلٕکۍ تہٕ روحٕکۍ بٮ۪مار۔ دۄشوٕنی دادٮ۪ن ترٛایہِ نظر نبی، سٲری بٮ۪مار بَلن۔ دَلان کٔرِو زِندٕ نبیَس عرضی، یو قبرِ اطہر پٮ۪ٹھ نظر ترٛایہِ، ہمارا بیڑا پار ہو جائے گا۔ یا رسول اللہ، یہ مریض مر، یہ مریض مر۔ علامہ بوصیری رحمت اللہ علیہ ووٚتھ 12 وُہٕرۍ بستر منٛز تھوٚد، فالج ٲسٕس گٔمٕژ، رسوٗلِ خۄدایَس پوٚرُن نعت، أتھۍ سۭتۍ پیٚیَس نِندٕر، نبی آس کھٲلۍ، دوٚپُس، علامہ بوصیری، میانہِ نبی، بہٕ ترٛووُس ساروٕے، مگر مےٚ چھِ چٲنی آش۔ میٲنۍ نبیَن پھِرنووُس کلہٕ پٮ۪ٹھ کھۄرَس تام پنُن دستِ پاک، دوٚپنَس، بوصیری، نیر بلیوکھ۔ دپان صُبحس ووٚتھ بوصیری تھوٚد۔ بہٕ چھُس دپان، مےٚ چھا یہِ خوابٕے کِنہٕ یہِ چھِ حقیٖقت؟ بہٕ ووٚتھُس 12 وُہٕرۍ بستر منٛز پانے تھوٚد، وضوٗ بنووُم تہٕ تھوٚد ؤتھِتھ پٔرٕم نٮ۪ماز۔ تلا دل کھولو، دپُس، یہ مریض مر رہا ہے، آقا، یہ مریض۔ دل کھولِتھ یقین سان، یا رسول اللہ، یہ مریض تیرے ہاتھ میں شفا ہے، تیرے ہاتھ میں۔ آقا، یہ مریض مر رہا ہے، یہ مریض مر، تیرے ہاتھ میں شفا ہے، تیرے ہاتھ میں شفا ہے۔ آقا، اے طبیب جلد آنا، اے طبیب مدنی مدینے والے، اے طبیب جلد آنا، مدنی مدینے۔ آ میانہِ محبوب رسول خدایا، از چھُ گۄناہن ہُنٛد طوفان ژۄپور چلان۔ اتھ طوفان کِس، گۄناہ کِس طوفانس منٛز چھِ سٲنۍ یِم بچہِ وِرٕ گژھان۔ یُس مول موج دپان، میون بچہِ گوٚژھ نہٕ گۄناہ گار گژھُن، مگر یہِ تہِ کیٛاہ کرٮ۪س؟ أمِس چھُ کالج گژھُن، أمِس چھُ دُکان گژھُن، أمِس چھُ یونیورسٹی گژھُن، أمِس چھُ گژھُن۔ گرِ کیٛاہ؟ اَتہِ چھُ ژۄپٲری شیطٲنی رقص، اَتہِ چھُس گۄناہن ہُنٛد ماحول۔ او میانہِ نبی، یورٕ چھُ نیران بچہٕ، اورٕ چھُ بِگڑِتھ یِوان، یورٕ چھُ بچی نیران، اورٕ چھُ بِگڑِتھ یِوان۔ وۄنۍ چھِ ژےٚ عرضی کران، یا رسول اللہ، یہِ ڈُبیمٕژ ناو لاگتن وۄنۍ بٔٹھِس۔ دَپُس، میانہِ نبی، یِمن بچن میانٮ۪ن خٲطرٕ کر عرضی پننٮ۪ن بچن۔ دَپُس، یا رسول اللہ، میری آنے والی نسلیں۔ اگر نہٕ نیک اولاد آسی، باخدا چھُے مول موج آز دَپان، آسہِ ہَمٕے نے رُت اوسُم سُہ۔ یُس بچہٕ نشس کُن لوٚگ نا آز، تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن گژھِ دَپُن، تُہنٛز حالت کیٛاہ؟ دَپان، اگر نہٕ آسی ہی، سانہِ کھۄتہٕ اوس تی وۄنۍ رُت۔ کیٛازِ یُس یہِ نشیڑی بنان چھُ نا، یُس یہِ بے حیا بدکار بنان، أمۍ سٕنٛدِ کھۄتہٕ آسان چھُ بہتر مٲلِس ماجہِ بچہِ نہٕ آسنُے، کیٛازِ مول موج چھُ أمۍ سۭتۍ زیادٕ پریشان وۄنۍ گژھان۔ یہِ چھُ ودان، أمِس چھُ کرٛٮ۪ہنہٕ ماز پھٹان، دپان، یتھ کیٛاہ گوٚم؟ کاش مےٚ یہِ بچے آسہِ ہی نہٕ، کاش مےٚ یہِ زومتُے آسہِ ہا نہٕ، مےٚ پیٚیہِ ہا نہٕ اَمہِ موٗجوٗب رُسوٲیی تُلٕنۍ، ذلت تُلٕنۍ، ودُن پیٚیہِ ہم نہٕ کینٛہہ، پریشٲنی پیٚیہِ ہم نہٕ کینٛہہ۔ مگر اوے کٔرِہُس عرضی، دپُس، میانہِ نبی، میری آنے والی نسل، میرے آنے والی۔ یِم یژھن پننٮ۪ن گرن منٛز سکوٗن، اطمینان، راحت، عزت، وقار، تِم کٔرِن گرن منٛز علمِ رسولُک ژونٛگ روشن، تِم کٔرِن تعلیمِ رسولُک ژونٛگ روشن۔ توے دوٚپ مےٚ، انہِ گٔٹہِ منٛز اگر نٮ۪بر چھُے نیرُن، رسولِ خداے سُنٛد علم زال گاش۔ ہر گلی، ہر کوچہٕ، ہر جایہِ کڑ اتھ نٮ۪بر، ون یا رسول اللہ، میری آنے والی نسلیں، میری آنے والی، تیرے عشق ہی میں مچلیں، آقا تیرے عشق ہی میں مچلیں، انہیں نیک تم بنانا، انہیں نیک تم بنانا، مدنی مدینے والے، مدنی۔ یقین اگر چھُ میانیو عزیزو، یِم بچہِ دیندار بنن، یِم بچہِ عالم دین بنن، یِم بچہِ حافظ قرآن بنن، یِم بچہِ نبی صٲبٕنۍ وفادار بنن، تِم چھِ مالٮ۪ن ماجٮ۪ن ہٕنٛدۍ خدمت گزار بنن۔ تِم چھِنہٕ مٲلِس ماجہِ ڈراوان۔ نہ، نہ۔ تِم چھِنہٕ مٲلِس ماجہِ کُن أچھ ترٛگڑاوان۔ یِم پٔزۍ پٲٹھۍ دیندار بنن۔ خدایا کر تہٕ سانٮ۪ن بچن ہدایت۔ کٔرِوا عرضی بیٚیہِ اَکہِ لٹہِ؟ دَپُس، میری آنے والی نسلیں، ؤنِو، ؤنِو، میری۔ آقا تیرے عشق ہی میں مچلیں، تیرے عشق ہی میں، انہیں نیک تم بنانا، مدنی مدینے، انہیں نیک تم بنانا، مدنی مدینے۔ از نبی تاجدار ونی مےٚ واتیم، چھُم تسُنٛد انتظار ونی مےٚ واتیم۔ از نبی تاجدار ونی مےٚ، چھُم تسُنٛد انتظار۔ شر دلس نیرِ از مےٚ بنہِ دیدار، شر دلس نیرِ از مےٚ بنہِ، ؤنِو شر دلس نیرِ از مےٚ بنہِ دیدار، سۭتۍ ہٮ۪تھ ژور یار ونہِ مےٚ وا، سۭتۍ ہٮ۪تھ ژور یار ونہِ مےٚ۔ از نبی تاجدار ونہِ مےٚ واتیم، سۭتۍ ہٮ۪تھ ژور۔ پروردگار عالمین آسہِ کر عشق رسول دولت عطا۔ لہذا جڑٲیِو پنُن تعلق بھرپور رسول خدایس سۭتۍ۔ اللہ تعالیٰ تھٲینو سارنٕے خوشحال۔ ییٚمی کرے مےٚ گۄڈٕنِکۍ نعتس فرمٲیش۔ تُہۍ بِہِو 2 منٹ وۄنۍ پتھر، بس 2 منٹ چھِ مےٚ تُہنٛز ضروٗرت۔ اللہ تعالیٰ تھاوِ قبوٗل انشاءاللہ۔ اللہ تعالیٰ۔